اَسَلامُ علیکُم، بیٚیہِ اَکہِ پھِرِ چھُ تُہُنٛد ویلکَم سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ ناو چھُ کُکِنٛگ وِتھ اَسما۔ آز کَرو أسۍ تۄہہِ سۭتۍ اَکھ خاص ریسِپی شِیَر۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام تہٕ کَمٮ۪نٛٹ بۄکسَس منٛز دِیٖزیو اَسہِ پَنُن فیٖڈ بیک۔ ریسِپی بَناونہٕ خٲطرٕ نِیے اَسہِ ییٚتہِ ٲلوٕ 5 پٮ۪ٹھ 6، یِم کَرہوکھ أسۍ فاینلی چاپ۔ یَپٲرۍ نیوٗ اَسہِ یَتھ کَڑایہِ منٛز آب، آب گوٚو بویِل ییٚتٮ۪س۔ اَتھ منٛز کَرو أسۍ یِم ٲلوٕ ایڈ یِم اَسہِ آلرٔڈی چاپ کٔرِتھ چھِ تھَمژٕ۔ ییٚتٮ۪س کَرو أسۍ اَتھ نُن چَمچہٕ اَکھ ایڈ۔ أسۍ پرٛارو یوٚتامَتھ یِم ٲلوٕ اَصٕل پٲٹھۍ بویِل گژھن۔ ییٚتٮ۪س کَرو أسۍ اَتھ یہِ سٹارٕچ رِموٗ۔ یوٚتام ٲلوٕ بویِل گژھن توٚتامَتھ کَرو أسۍ یہِ بیٹَر تیار۔ یَپٲرۍ اَسہِ نی یَپٲرۍ ٹھوٗل 2 پٮ۪ٹھ 3، یِم کٔرۍ اَسہِ اَتھ باولِس منٛز ایڈ۔ یِم ٲلوٕ سانہِ تہِ گٔے تیار، یِم چھِ سافٹ گٔمژٕ اَصٕل پٲٹھۍ۔ اَسہِ کوٚر یِمَن یہِ آب ڈِسکاڈ۔ یِم ٲلوٕ کَرو وۄنۍ أسۍ یِمَن ٹھوٗلَن سۭتۍ ایڈ۔ اَمہِ مٔزیٖد ترٛوو اَسہِ اَتھ یہِ گَنٛڈٕ پٔژ۔ وۄنۍ کَرو أسۍ اَتھ کینٛہہ مَصالہٕ ایڈ۔ اَسہِ ترٛوو اَتھ ثوبوٗد زیوٗر، بیٚیہِ ترٛووُس لیٚدرِ چَمچہٕ اَکھ۔ اَمہِ مٔزیٖد کَرو أسۍ اَتھ گَرَم مَصالہ پاوڈَر چَمچہٕ اَکھ ایڈ۔ یہِ کَرو أسۍ پرٛاپَرلی مِکٕس وۄنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ بیٹَر سون چھُ تیار۔ یَپٲرۍ نیوٗ اَسہِ یَتھ کَڑایہِ منٛز تیٖل۔ تیٖل کَرو أسۍ اِوٕنلی سُپرٛیڈ اَتھ کَڑایہِ منٛز۔ اَتھ تِلَس آیہِ گرٛیکھ، اَتھ منٛز کَرو أسۍ یہِ بیٹَر ایڈ۔ ییٚتٮ۪س کَرو أسۍ اَتھ نوٗن ایڈ لاسٹَس پٮ۪ٹھ۔ وۄنۍ تھاوو أسۍ یہِ لِڈٕ سۭتۍ کَوَر کٔرِتھ یوٚتامَتھ یہِ اَصٕل پٲٹھۍ یِیہِ، تہٕ یہِ چھُ اَسہِ لو فٕلیمَس پٮ۪ٹھ تھاوُن 5 پٮ۪ٹھ 6 مِنَٹ۔ 5 پٮ۪ٹھ 6 مِنَٹ بعد کَرو أسۍ اَتھ یہِ لِڈ اَن کَوَر۔ یہِ چھُ اَکہِ سایڈٕ آمُت، وۄنۍ پھِرو أسۍ یہِ بیٚیہِ سایڈٕ تہٕ أسۍ کَرو وۄنۍ اَتھ نیُک نیُک ییٚمہِ چَمچہٕ سۭتۍ۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ اَتھ گارنِشِنٛگ خٲطرٕ یہِ گَنٛڈٕ پٔژ ایڈ۔ یہِ تہِ کَرو أسۍ پرٛاپَرلی مِکٕس اَتھ سۭتۍ۔ پانٛژھ مِنَٹ بعد کَرو أسۍ یہِ چَک۔ یہِ سٲنۍ سِمپٕل ریسِپی چھِ بِلکُل تیار۔ وۄنۍ کَرو أسۍ یہِ أکِس باولَس منٛز سٔرٕو ییٚتٮ۪س۔ وۄنۍ اگر تُہۍ کُنہِ تہِ لِحاظ سٲنۍ أزِچ یہِ سِمپٕل ریسِپی آسِوٕ پَسنٛد آمٕژ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبَسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، کمنٹ بۄکسَس منٛز دِیٖزیو اَسہِ پَنُن فیٖڈ بیک۔ اللہ حافظ۔